یہِ بَچہِ چھِ ٲدۍ ژورِ بَجہِ پٮ۪ٹھ مِسِنٛگ ناو چھُ ساقِب مُدثِر رٲتھٕر مٲلِس چھُ ناو مُدثِر احمد رٲتھٕر روزان چھِ شاہمالہ صٲیبہٕ اگر یہِ کٲنٛسہِ وٕچھمُت أمۍ سٕنٛدۍ گَرِ وٲلِس چھِ زَبردَست پریشان اَتھ فون نمبر دِمو أسۍ اَتھ فون نمبرَس پٮ۪ٹھ کٔرۍتو کَنٹیکٹ تہٕ اگر کٲنٛسہِ وٕچھمُت آسہِ سُہ کَرِ یِمَن اِنفارمیشَن